ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ وتہِ۔ اللہ تعالیٰ تھٲینو وارٕ وتہِ، سلامت تھٲینو۔ بیٚیہِ کٔرِنو اَصلُک ہدایت۔ تۄہہِ بچن ہٲیِن اللہ تعالیٰ رٕژ وتھ۔ تتھ مقصدس، سُہ مقصد کٔرِنو عطا، ییٚمہِ مقصد خٲطرٕ اللہ تعالیٰ ہن انسان پٲدٕ کوٚرمُت چھُ۔ پانس پتہٕ اشرف المخلوقات بنوومُت چھُس، نٲیِب بنوومُت چھُس، تاکہِ یہِ چلایہِ سُہ نظام، یتھ نظامس منٛز اللہ تعالیٰ سٕنٛز رضا آسہِ، یتھ منٛز یہِ دُنیا تہِ امن و سکوٗنٕچ جاے بنہِ، تہٕ پتہٕ چھُ انسانس بیٚیہِ واپس گژھُن، تہٕ تتہِ تہِ آسہِ أمِس معاوضہٕ رٹُن اللہ تعالیٰ ہس نِش سکوٗنُک تہٕ آرامُک۔ ٹاٹھیو بچو، أسۍ چھِ ٲٹھمہِ جماژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق پران، دٮ۪دٕ رٲنۍ۔ دٮ۪دٕ رٲنۍ، یُس کٔشیٖرِ ہٕنٛز سٮ۪ٹھاہ دِلیر تہٕ سٮ۪ٹھاہ دانا حُکمران ٲسمٕژ چھِ، زنانہٕ حُکمران۔ آز برٛونٛہہ ساسہٕ بوٚد ؤری۔ بچو، یہِ ٲس سۄ زنانہٕ، ییٚمۍ مُلکس منٛز بد امنی، بے راہ روی، لوٗٹ مار ماحول ٲسِتھ پتہٕ حکوٗمت رٔٹ تہٕ پتہٕ مُلکہِ کشمیٖر ٹھیٖک کوٚر۔ ٲخٕرس پٮ۪ٹھ نرمیو أمِس دِل تہٕ أمۍ لاج لُکن ہٕنٛدِ آرام تہٕ آسٲیشہِ باپتھ کامہِ کرنہِ۔ بہٕ پرٕ أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ ٲخری ؤرین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران تہٕ لوٗکن ہٕنٛزِ بجٲیی خٲطرٕ جکھان۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ تمہِ کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوٕن مرمت۔ تٔمۍ سُنٛد تعمیٖر کرنوومُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر تہٕ گام، یِمن منٛز کنکن پور، ابمینو پور، کنکن پور، ابمینو پور تہٕ دٮ۪دٕ پور مشہوٗر ٲسۍ۔ یعنی أمِس رانہِ اوس سٮ۪ٹھاہ مذہبی کامیو علاوٕ تعمیٖرِ ترقی کُن تہِ دلچسپی۔ یہِ ٲس لُکن ہٕنٛدِ بجٲیی خٲطرٕ، آرامہٕ خٲطرٕ، کامیٲبی خٲطرٕ، غُربت دوٗر کرنہٕ خٲطرٕ کٲم کران تہٕ یژھان، تہٕ سۭتۍ سۭتۍ ٲس مذہبی کامہِ تہِ کران، تِکیازِ تَمہِ وقتہٕ اوس کٔشیٖرِ ہُنٛد مذہب ہِندوٗ مت اوس۔ ہِندوٗ مت مُطابِق ٲسۍ لوٗکھ زندگی گُزاران، تہٕ یہِ ٲس یِہوٚے کوٗشِش کران کہِ اَمچہِ یُس تعلیٖم چھِ، اَمہِ تعلیٖمہِ مُطٲبِق لُکن آرام واتناوُن تہٕ پنٕنۍ زندگی گُزارٕنۍ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔